کَرو؟ گوٚبرا، وۄنۍ ہا میٖنۍ أسۍ تہِ کَرو باپٲری۔ دِ نظر عبدالرشیٖد نٮ۪ن کیٛاہ چھُ بیٖڑ اَتہِ؟ عبدالرشیٖدَس ؤژھ گَرَس بِچٲرِس ترٛٹھ، أمِس چھُ یہِ باغ پٮ۪ٹھ پیوٚمُت۔ کَرو ؤژھٕکھ؟ تو سترٛٹھ ناو۔ تیٚلہِ؟ أمۍ دِتنو گاٹہٕ پانٛژھ شےٚ پانٛژَن ؤرِیَن کنٹِنیوٗ، أمِس چھِ 33 لَچھ رۄپیہِ لون۔ پیٚیو ترٛٹھ۔ یِم چھِ قرض دار، بہٕ ہا بچوس خۄدایَن۔ مگر گوٚبریو، آز چھُس بہٕ وعدٕ کران ژےٚ سۭتۍ تہِ تہٕ یِمن سۭتۍ تہِ۔ اچھا۔ بہٕ اوسُس وۄہہ وۄڑ کران، وۄنۍ کرٕ نہٕ بہٕ وۄہہ وۄڑ کینٛہہ۔ کیٛازِ وۄنۍ باسیو مےٚ، پانس گوٚو مےٚ احساس۔ مگر اگر بہٕ کُنہِ جایہِ مجبوٗر گوٚوُس، اچھا۔ تیٚلہِ نہٕ وۄہہ وۄڑٕے ہوت کینٛہہ، وۄنۍ ژَلہِ مےٚ لیٚکھ تہِ کُنہِ جایہِ نِتھ۔ مےٚ ناو کٔڑۍ زِ بہٕ دِمے ۂٹِس۔ کیٛاہ چھِ یَتھ وَنان؟ تہٕ ژوٗنٛٹھۍ چھُکھا ژٕ وٕچھان؟ زَن چھِ چھٔلِتھ۔ یِمن ژورن ؤرین، 19، 18، 17، یِمن ؤرین کٔرٕے ژےٚ مےٚ بے عزتی، مگر کَمہِ موٗجوٗب؟ مگر اکھ کتھ۔ اَمہِ موٗجوٗب کہِ ژوٗنٛٹھۍ ٲسۍ نہٕ آسان صاف، یِہُس چھُ ژوٗنٛٹھۍ صاف، ژٕ دِ نظر۔ بہٕ چھُس وٕچھان۔ زَن چھِ چھٔلِتھ، دوا کۭتیٛاہ کٔرِتھ لَچھَس ڈبلَس، اگر مےٚ تیٖتۍ دوا ژےٚ آسی نہٕ کٔرمٕتۍ، ژٕ آسَکھ وٕنکٮ۪ن سُہ جیکلِن فرنانڈس۔ بہٕ حظ چھُس ٹھیٖک، پَکُکھ وۄنۍ۔ پَکھ، بہٕ ہاوَے ژےٚ آز مال کَتھ چھِ وَنان۔ مےٚ کیٛاہ باسیو، اَسہِ چھُ مال ٹھیٖک۔ السلام علیکم۔ وعلیکم السلام۔ اَتہِ دِکھ تِم پونٛسہٕ۔ بس بابا، ترٛٹنو ییٚتے ژوٗنٛٹھیو بدلہٕ قرض دار کُلٮ۪ن کھٔتمٕتۍ۔ ژےٚ چھُے۔ نہ، دوا اوسُکھ نا ژٕ أمِس ہوٚتٮ۪ن وَنان۔ اَوا، ژٕ نِیَکھ نا مے نِش۔ دوا مےٚ چھُ یاد۔ تیوٗت کٔمِس گوٚو گاش، تیوٗت کٔمِس گوٚو گاش، مےٚ روزِ نہٕ یاد، ژےٚ دارَے بہٕ تِم رۄپیَس 10,000۔ اَوا، تِم دیٖزیو لگے، ہاں؟ کینٛہہ چھُنہٕ پَرواے۔ اِنشاءاللہ۔ 3 دۄہہِ یُکھ ژٕ، 3 دۄہہِ۔ کیٛازِ ژوٗنٛٹھٮ۪ن کُن پیٚیا ژےٚ نظر؟ اَوا، ژوٗنٛٹھۍ ہے وٕچھِو۔ وَٹَکھ واتہِ مٲلِس، ژےٚ اَنہٕ ہوے گَرٕ پونٛسہٕ چھٔلِتھ۔ مےٚ مو کَڑناو وۄہَر۔ وَٹَکھ ہا وَٹَکھ۔ نیر حظ، 3 دۄہہِ، 3 دۄہہِ، مےٚ پوٚچھ خۄداے۔ پَکھ، مگر آز چھِ ژوٗنٛٹھۍ والٕنۍ۔ سٲنِس ژوٗنٛٹھِس گژھِ نہٕ داغ اَژُن کینٛہہ۔ یہِ منٛگہِ تھا ژےٚ پیٹہِ؟ تو لگہِ یا ؤنِتھ، بہٕ اوسُس اوٚتام اَنان ٹھیلَے ہوت، میٛانہِ پیٹہِ اوس کیٛازِ مُژروتھ؟ پَکھ لَگیو، نیرو وۄنۍ واپَس، ییٚتہِ کیٛاہ کَرِ؟ اَتہِ کُس؟ السلام علیکم۔ ژٕ کیٛاہ کَران سٲنِس باغَس منٛز؟ ژوٗنٛٹھۍ ژھٕنِتھ بۄن؟ لَڑٲے مہ لاگَس أمِس تہِ دارو۔ ٹھیٖک چھِو حظ؟ شُکُر رۄبَس کُن۔ کوتاہ اوس؟ 20,000۔ 20,000۔ واتن گرٕ ژےٚ 3 دۄہہِ گرٕ۔ ژےٚ چھُے اَمہِ برونٛٹھ مےٚ کھیوٚمُت زانٛہہ۔ پٔتمہِ لٹہِ۔ وَٹَکھ واتہِ، أسۍ اَنہوے گرٕ پونٛسہٕ۔ پٔتمہِ لٹہِ کھیٚمٕتۍ تِم، اَوا۔ 3 دۄہہِ گرٕ ژےٚ گرٕ۔ ییٚلہِ مےٚ بیٚیہِ پیٚیہِ یُن۔ یورٕ کوٚت؟ نہ حظ، یورٕ کوٚت یِیَکھ؟ نیر ژٕ خۄدایَس حوالہٕ، 3 دۄہہِ۔ پرٛاران۔ 3 دۄہہِ واتن گرٕ۔ ٹوٹھ، سٲنِس باغس ٲس ژوٗنٛٹھۍ کم، قرض دار زیادٕ نا ژٕ۔ ترٛٹھ مےٚ نَے تران فِکری۔ ییٚتہِ نو بُتھِ نیری کانٛہہ، ژےٚ چھُے نا گہن مورٕ تہِ برنَے زنانہِ۔ تو کر ژھۄپہٕ، مےٚ آسہِ بوٚرمُت۔ نہ، نہ، مےٚ کانہٕ لگیو ہمساین ہٕنٛدۍ۔ ٹوٹھ لوٚگیو گوٚبریا، مگر ژوٗنٛٹھ چھُ یِہُس۔ تو بہٕ گوس خۄش۔ ژوٗنٛٹھ چھا کِنہٕ کَتھٕ؟ رۄپیَس 10-12 لچھ چھو یِن۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ شُکُر خۄدایَس کُن۔ تُہۍ کیٛاہ؟ ہے، کنچی کَرے نا بیٚیہِ گُڈٲے۔ آ، کنچی تہٕ گُڈٲے دارہو تۄہہِ۔ بیٚیہِ خان صٲب، بہٕ واتناو تِم گرٕ، ژٕ مہٕ بَر ٹٮ۪نشَن۔ ضروٗر ہا؟ ضروٗر، 3 دۄہ، 3 دۄہ۔ بیٚیہِ 3 دۄہہِ آسو تیٚلہِ کیٛاہ؟ نہ، آمُت ییٚتہِ آسی نہٕ کٕہٕنۍ۔ اَہَن حظ، ییٚتہِ۔ ژوٗنٛٹھ چھُنہ صاف یُس چھُ، یہِ چھُ باسان۔ 3 دۄہہِ تھاو ژٕ، یہِ گوٚو میون ژےٚ لفظ۔ ژےٚ چھے پَیی لفظُک گوس بہٕ پَکھ۔ چندس سۭتۍ ٹیب دِتھ۔ چلو، پَکھ، پَکھ، لگے۔ نیر رۄبَس حوالہٕ، نیر۔ ییٚتٮ۪ن چھُ یہِ دَن نہ، ییٚتہِ نہٕ لگی۔ مگر یَتھ أکِس اوس ژوٗنٛٹھ اَصٕل۔ بیٚیہِ وا بہٕ ترٛٹھ ییٚتے لَتہِ تَل گژھِ قرض دار اگر اِنسان زورٕ پَکہِ۔ السلام علیکم۔ شُکُر خۄدا۔ دُعا، تُہۍ کیٛاہ؟ پونٛسہٕ ٲسۍ۔ کَمیُک؟ ژےٚ نِش کیٛاہ اوس مےٚ؟ دوا ووا۔ دوا، دوا، دوا۔ دۄن نِش اَنیٛا نہ أمِس نِش تہِ۔ کینٛہہ چھُنہٕ پَرواے، واتن پانَے، ژٕ مہٕ بَر ٹٮ۪نشَن۔ 3 دۄہ کر، 3 دۄہ بس۔ 3 دۄہہِ بعد واتی ژےٚ چَک گرٕ۔ یَتھ ہَن چھُ ژےٚ قبضہٕ کوٚرمُت، وۄتھ نیر ییٚمہِ باغہٕ منٛز نیر لگے، نیر۔ نیر ژٕ وۄنۍ تیٖتِس کالَس۔ ٹوٹھ۔ بَرہوکھ قرض دارٕے پیٹٮ۪ن منٛز باپٲرۍ دی ریٹ۔ یہِ ژوٗنٛٹھ کیٛاہ باسہِ مےٚ کران من کھٹہٕ۔ نو کَتہِ والہٕ بہٕ تیٚلہِ 3 لَچھ نَکھٕ، اگر مےٚ یِتھی یِتھی ژوٗنٛٹھۍ ٲسۍ۔ نہ، یَتھ نَے چھُ یی۔ أسۍ کَرو کٲم، کَروا تیٚلہِ بسم اللہ ہوٚتہِ پٮ۪ٹھ۔ یَتھ نَے چھُ یی اَمہِ یَپور کانٛہہ سایز، اَمہِ بۄن۔ گوٚبریا، مےٚ مہٕ بیٚہناو ہاٹ لَگہِ، مےٚ ووٚنُے نا گۄڈَے بہٕ کَڑٕ نہٕ وۄہہ وۄڑ آز۔ پَکھ لَگے، پَکھ۔ نہ، ژٕ کَڑکھ کُنہِ تہِ حالتَس منٛز۔ او بایا، ہاں؟ او یہِ چٲنۍ دٲڑ، بہٕ چھُس دَپان بہٕ تہِ تھاوٕ ہا یِژھٕے دٲڑ۔ ہاں۔ یہِ حظ چھُ یِہوٚے ٹرٛنٛڈ، ہاں۔ اَمہِ سۭتۍ چھُ نفر یِہوٚے اَٹریکٹِو ہیوٗ گژھان۔ اہن، تَتھ وٕچھ تہٕ میٲنۍ دٲڑ۔ ہاں۔ کُنہِ جایہِ چھِ، کُنہِ جایہِ چھَیی نہٕ۔ اچھا، وۄنۍ وَن تہٕ ژٕ مےٚ اَمہِ پننہِ داڑِ ہُنٛد راز۔ ہتا کیٛاہ راز وَنَے؟ مےٚ چھُ گۄڈٕ کومٮ۪نٛٹ باکسَس منٛز تہِ آسان یی، اِنسٹاگرٛامَس پٮ۪ٹھ تہِ یی، ہے ژٕ وَن اَمہِ پننہِ داڑِ ہُنٛد راز۔ گۄڈٕنٮ۪تھ ٲس مےٚ تہِ ژےٚ ہِش دٲڑ، مگر 2 ؤری برونٛٹھ ووٚن مےٚ دوستَن أکۍ اَتھ مُتعلِق، تَنہٕ پٮ۪ٹھ ووت مےٚ یہِ یوٗز کران۔ یَتھ چھِ وَنان مَسٹیگُک بیٲرڈ گرٛوتھ کومبو۔ یہِ چھُ اَمیُک بیٲرڈ گرٛوتھ آیِل، یہِ چھُ اَمیُک اوشن فیس واش۔ یہِ کیٛاہ چھُ؟ یِہوٚے چھُ سُہ چیٖز، ییٚمہِ سۭتۍ چھِ میٲنِس بٕتھِس پٮ۪ٹھ ییٖژاہ دٲڑ چھُکھ وٕچھان۔ اگر ژٕ یہِ یوٗز کَرَکھ، ژےٚ تہِ یی برابر ییٖژاہ دٲڑ۔ یَپٲرۍ ژےٚ یِم پیچز چھِ، یِم گژھن 100% فُل۔ یہِ چھُ بَنیومُت 100% نیچرل آیلَن ہُنٛد، یِتھ پٲٹھۍ زَن جوجوبا، سویٹ ایلمنڈس، کیڈر وُڈ ہی چیٖز چھِ یِوان یَتھ منٛز استعمال کرنہٕ۔ یَتھ منٛز چھِ بایا زیٖرو کیمِکلز، اَمی موٗجوٗب چھُ یہِ یوٗتاہ اِفیکٹِو۔ اگر ژٕ یہِ یوٗز کَرَکھ، اَتھ منٛز یی واریاہ زیادٕ فرق۔ یہِ چھُ یوٗز کَرُن تہِ واریاہ آسان۔ یہِ چھُ ژےٚ کالچَن تُلُن شۄنٛگنہٕ برونٛٹھ، ییٚمہِ منٛز کَرٕنۍ کٲم، ییٚمہِ سۭتۍ لگاوُن مساج، یپٲرۍ یپٲرۍ نہٕ ژےٚ دٲڑ چھےٚ یِوان کِہیٖنۍ تہِ۔ لگٲو تپٲرۍ آرام سان، کوٚر مساج، یُتھ زن یہِ چانٮ۪ن پورزن منٛز ایبزارب گژھِ۔ صُبحن ؤتھِتھ چھِ کرٕنۍ کٲم، یہِ کیٛاہ، یہِ فیس واش چھُ یوٗز کرُن، اوشن فیس واش امہِ کُے۔ ییٚمہِ ساتہٕ ژٕ یہِ یوٗزٕے ہوت کرکھ، چون سِکِن گژھِ فرٛٮ۪ش، برایٹ، بیٚیہِ وٕچھکھ ژٕ یِم ژےٚ پِمپل آسن، تِم تہِ گژھن ییٚمہِ سۭتۍ ختم۔ پٔرسنلی ونے بہٕ، یہِ چھُ مےٚ پانس فیورِٹ۔ او، تیٚلے چھُ یہِ زبردست، مےٚ تہِ چھُ یہِ ضروٗرت، مَسٹیگُک کومبو۔ ادٕ منٛگناو آن لاین، لِنک چھے ڈِسکرپشنس منٛز، بیٚیہِ چھے پِنٕڈ کومنٹن منٛز، گژھ تہٕ کر آرڈر۔ تو دوستو، تُہۍ تہِ کٔرِو یوٗز، پننہِ داڑِ منٛز وٕچھِو تُہۍ 100% فرق۔ یہِ پروڈکٹ ہٮ۪نہٕ موٗجوٗب ہیٚکِو تُہۍ ڈایریکٹ یا امہِ کِس کسٹمر کیئرس سۭتۍ کانٹیکٹ کٔرِتھ، بیٚیہِ ہیٚکِو اتھ رِلیٹڈ کانٛہہ تہِ کویری تُہۍ پرٛژھِتھ۔ باقٕے وٕچھِو یہِ ویٖڈیو برونٛٹھ کُن۔ میانہِ خۄدایا، یِہُس کٔرۍزٮ۪س برکت۔ 20,000 رۄپیہِ گٔے سیوٚدُے دوا وٲلِس، 20,000 رۄپیہِ گٔے گۄڈاے تہٕ بیٚیہِ کنچی۔ تتہِ پٮ۪ٹھ کیٛاہ سا گٔے 20,000 رۄپیہِ کھادِ وٲلِس۔ 40,000 کرنٲو أنٛدۍ أنٛدۍ بایڈِنٛگ۔ میانہِ خۄدایا، مےٚ دوٚپ سٲنِس باغس کُن گٔژھ نہٕ نظر پیٚنۍ کٲنٛسہِ۔ وۄنۍ أنۍ ژےٚ شوٗب 4,000 ڈبلن ٹینٹ، 4,000 ٹینٹ، ٹینٹ ورٲے کٔر یِہوٚے ٹینٹ ورٲے۔ ییٚلہِ نہٕ یِہُس وَسن سٲنِس باغس چانٛدِ ہِنٛدۍ ژوٗنٛٹھۍ۔ کوتاہ گوٚو یہِ ٹوٹل؟ 20 تہٕ 20 گٔے 40 تہٕ 20 گٔے 60، 60 تہٕ بیٚیہِ گٔیَس یِم 40 گوٚو لَچھ، 1,04,000، 1,04,000 نہ۔ تہٕ کیٛاہ چھِ یَتھ وَنان، کیٛاہ چھُ باسان، رۄپیَس 3 لَچھ نہ، کاسٹمبر چھِنہٕ ییٖتۍ اورٕ کٲنٛسہِ نہ مے۔ میانہِ خۄدایا، میانٮ۪ن نظرن منٛز یی نہٕ یَتھ رۄپیَس لَچھ، لَچھ۔ میانہِ پروردگارا، زیادٕ تہِ منٛگے نہٕ کینٛہہ، 1,04,000 لٔگۍ یَتھ۔ 1,45,000 گژھنَس یِنۍ، 500 لَگن مےٚ پانَس تَمے خرچہٕ۔ 1,40,000، 3,000 والہٕ بہٕ یِم قرض دار نکھٕ۔ اورٕ چھُنہٕ کٲنٛسہِ کِہیٖنۍ دیُتمُت۔ گۄڈٕ ویسا نہ کوٚر نہٕ زہر باد۔ اَسہِ ہے ہمیشہِ کَرے وارٮ۪ن منٛز یہِ بَرٲے۔ یِہُس کَتھ اوسُے ژےٚ پیٹہِ اَننہِ؟ سُے اوسُکھ گرِ ہمساین ومساین آسان وَنان، یِہُس چھُ مال، یِہُس چھُ مال۔ آ، نو، یِہُس کَرٕ بہٕ۔ مٲلِس گژھِ نہٕ گاٹہٕ گژھُن۔ یِہُس کَرٕ بہٕ زبردست، یِہُس کَرٕ بہٕ پیٹٮ۪ن منٛز، ژٕ تھاو نظر بَرٲے۔ لَگہِ یا وۄنۍ تہِ ژٕ کَر بَرٲے۔ گِلاس کیٛازِ وٲلِتھ؟ یہِ ہم چھُ ژوٗنٛٹھ، یہِ کَتہِ چھُ گِلاس؟ یہِ چھُ ژوٗنٛٹھ۔ اَدٕ کیٛاہ؟ نو ژوٚپ کَپٲرۍ کَرِ یَتھ اِنسان؟ یے مے چھِ گژھان منٛدَچھ۔ یہِ لَگہِ اوباماہَس، اوباماہَس لَگہِ اَصٕل پٲٹھۍ نَستہِ۔ چھُ گگُر موٗدمُت۔ یہِ ہم ژوٗنٛٹھ۔ نہ، یِم چھِ تَتھ زورَے وٲلمٕتۍ ۂتمٕتۍ۔ نہ، زورَے کَتہِ والہِ؟ باغہٕ منٛز یہِ اَتھی تی والہ کِنہٕ بدل کینٛہہ؟ ویسا۔ نہ، کوٚرُے حظ زہر باد۔ ژےٚ کھیوٚتھس بہٕ زورَے، یہِ ژوٚنمُت کیٛاہ چھُ ژےٚ وٲلِتھ؟ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ؟ بہٕ کیٛاہ نار زالہٕ سا ہتھ سا؟ یہِ چھُ یُتھُے ژوٗنٛٹھ، یَتھ کیٛاہ کَرٕ؟ اَتھ چھُ تھپِس یہِ مٕژنہٕ وۄتھان تھوٚد، مےٚ مہ لاے، بہٕ ہا دِمَے ڈٮ۪کَس دٲرِتھ۔ نہ، ییٚتہِ کیٛاہ بَرو؟ بہٕ ہا کَڑا یہِ اَہَن، وۄنۍ زَن پیٚیہِ ٹنلہِ پٮ۪ٹھ یہِ۔ شُپیَن کٮ۪ن ژوٗنٛٹھٮ۪ن تہِ یی زوال میٛانہِ یِمو ژوٗنٛٹھٮ۪و۔ یَکبار۔ نو کوٚت؟ بَرَن کوٚت؟ مےٚ وَن ژٕ۔ بَرنَس؟ یَتھ ہے زَن کینسر چھُ۔ سانٮ۪ن یِمَن ژوٗنٛٹھٮ۪ن یہِ چھُ دَوہٕچ کٔمی۔ یہِ تہِ تِمو خبر کیٛاہ اَمبہٕ دَوا آسہِ کوٚر ژوٗنٛٹھٮ۪ن۔ بی چھُ یَتھ۔ اَسہِ کوٚر اَمبہٕ دَوا ژوٗنٛٹھٮ۪ن، تَمی سۭتۍ گٔے یہِ پرٛابلِم۔ ییٚتہِ کیٛاہ چھُ اَمبہٕ کٕنان؟ تھاو لَگے پیٹہِ ویٹہِ بٔنٛدِتھ، ؤٹِتھ أسۍ سارو چَندَس منٛز، مےٚ باسان۔ زَن بَمبہٕ چھَلایہِ پٔتۍ کِنۍ۔ مےٚ پانَس زَن پِشاب لاریو پیوٚو یہِ ہزار باد۔ یہِ ہاو ٲس اَسہِ، یہِ ہاو چھُ اَسہِ شامَس۔ یہِ ہاو چھُ آسمٲنی ترٛٹھ۔ گوٚبریا، مےٚ باسان یہِ ژوٗنٛٹھ چھُ صاف۔ مگر اَتھ گٔے پھل، یہِ پیوٚو پٮ۪ٹھ پَتھر الگٲو۔ أے، کٔرنیو زہر باد۔ یہِ ہا پیوٚو الگٲو پَتھر۔ رۄپیہِ 100 لایہِ ہا یِہوٚے وۄتھِ ہا ٹٮ۪نٛٹہٕ وٲلِس نۄکھٕ، پَتہٕ روزِ ہے سُہ کُن 300۔ اورٕ چھُ 30 رۄپیہِ پیٹہِ باو۔ اَہَن۔ بٔرِتھ چُکہِ۔ گوٚو ژھٔڑِ، ژھٔڑِ۔ ہاں؟ وۄتھ أسۍ کَرو کٲم، ژےٚ مہٕ گژھِ نَے دِل ملوٗل کینٛہہ۔ اَسہِ چھُ ہورٕ تہِ ژوٗنٛٹھ اَصٕل ہۄتھ باغَس۔ یہِ ہورٕ؟ ہۄتھ ہو کُنجَس۔ آے۔ مگر ییٚمہِ نِش چھُ صاف۔ نہ، ییٚمہِ نِش چھُ صاف، اَسہِ ترٛٹھ ؤژھ اَتھِ، سُہ ہسا۔ ژٕ حظ چھُکھ مےٚ زورٕ لٮ۪کہٕ کَڑناوان، رَٹُکھ یہِ پَکھ۔ ییٚمہِ نِش چھُ اَصٕل، اَصٕل۔ گوٚبریا، نو ژےٚ کوٚرُتھ مےٚ ہوٚتٮ۪ن دِلٕے ہوت ملوٗل۔ نو ییٚتھۍ ہوت کُلِس ہے گژھن رۄپیَس 1.5 لَچھ یُن۔ نو لَگہِ ہا وۄنۍ تہِ، یہِ چھُ گاڑی وۄنۍ 46,000، یَتھ یِن نا 1.5 لَچھ۔ نو کر ژھۄپہٕ تَو، تھاو مےٚ ژوٗنٛٹھ وٕچھ کیٛاہ چھِ، زٲمپَن وٕچھ کیٛاہ چھُ، پَنُن کُل چھُنہٕ کُنہِ۔ مگر اَکھ کَتھ وَنَے ٹوٹھ، یَتھ حظ چھُ پٔزۍ پٲٹھۍ کینٛہہ تام دٔلیٖلٕے نوٚو۔ نو وٕچھ تو۔ یِمو چھُ ہمساین ہُنٛد کُل۔ یہِ حظ پَنُن زہر بَتہٕ چھُ، منٛزَس کَتہِ آسہِ ہمساین ہُنٛد؟ تیوٗت ناو چھُس بہٕ بے غٲرت۔ مےٚ دوٚپ خبر۔ بہٕ ییٚلہِ تھپھ ژھٕنہٕ تہِ ہمساین ہٕنٛدِس، بہٕ ژھٕنہٕ اَندٕ بیرِ کَن۔ نو، منٛزَس کٔمِس چھِ مورُتھ؟ یہِ تہِ ہا آسہِ ہا اَکہِ وقتہٕ کٲنٛسہِ جنت گار سُنٛد۔ نو، اَدٕ ییٚتہِ پٮ۪ٹھ مےٚ پرٛاٹَن پرٛاٹَن اوٚن مےٚ یہِ ہوٚتی پٮ۪ٹھ لَگہِ ہا، ژےٚ ما چھُے باسان یہِ حظ آسہِ مےٚ بوٗز، اَسہِ چھُ ییٚتٮ۪ن اوسمُت شوچالے خٲطرٕ أڑ رَژھ۔ ییٚتٮ۪ن ٲس لالَن ہیٚژمٕژ ٹٔچ۔ ٹچہِ بنوو مےٚ وٕنکٮ۪ن، یَتھ منٛز گژھن 15,000 ٹچہِ۔ بوٗزتھا، یہِ کوٚر مےٚ ظُلُم کوٚرُتھ لُکن، ژےٚ چھُے پروردگار پٮ۪ٹھَے ظُلُم کران۔ پٮ۪ٹھَے لَگیو، یُتھُے ژوٗنٛٹھۍ درٛایے صاف، تیُتھُے ژھُننَکھ ڈونٛٹھ۔ نہ وۄنۍ آسی۔ تہٕ کیٛاہ چھِ اَتھ وَنان؟ یَتھ ژوٗنٛٹھِس، ژوٗنٛٹھ کھَس ژٕ۔ بہٕ کھسو۔ وال، مگر والُن کِتھ کٔنۍ چھُ؟ ژوٗنٛٹھِس گٔژھ نہٕ پَیی لَگٕنۍ ٹنلہِ تام کہِ بہٕ چھُس وولمُت۔ ژٕ رَٹھ فون اُکُن، اگر کٲنٛسہِ فون کوٚر، مےٚ ؤنۍ زِ، ہاں؟ بہٕ اوسُس دَپان، یہِ سوزہو کُلۍ ہٮ۪تھ اوٗرۍ۔ ہاو۔ کیٛازِ مےٚ باسان، یِمَن ما گژھِ شَکھ اَسہِ وٲلِتھ۔ نیر وارٕ وارٕ کھَس۔ سۄ ہۄ کٹر چھِ آمٕژ، سۄے لاگہوکھ، اَتھ تَرِ نہٕ فِکرِ۔ کٹر لاگے کرٛٮ۪ہن بازس، یِمو دیُت فصل یُس، یُس سو کر مۄنہِ یِمن ژوٗنٛٹھۍ کُلٮ۪ن، اتھ کھس کھۄر تھٲیِس بۄنہٕ کنہِ، اتھ کھسہِ۔ یِمن حظ تھۄکہٕ لاینہِ مۄنہِ ناو چھَنہٕ ضروٗرت۔ مےٚ مو کر مجبوٗر، کھس لگیو کھس۔ کھس۔ کیٛاہ گوٚو وۄنۍ؟ دوٚپمَے کھس، مےٚ ژایی اَتھٕ رَژھ۔ رَژھ کٔژ ژایَتھ؟ اَتھٕ رَژھ ژایہِ مےٚ، تُل۔ اَتھٕ رَژھ چھِ دِوان ہُتھ پٲٹھۍ۔ تُل۔ کھس۔ کھس۔ کھس ژٕ زہر باد، ژےٚ زہر باد ٲسٕس۔ چِلَس کُن پھاٹنایَکھ مےٚ کرٛٮ۪ہنہٕ ماز۔ کَتھ ژاو یہِ کِڈنی وِڈنی منٛز ژٔجی نیٖرِتھ۔ لال مو پھوٚٹ۔ نہ، أتۍ چھُے کھس لَگیو کھس، أتۍ چھُے۔ اولو گوٚبریا، وار وار دِ، یِہُس چھی ریٹ اَصٕل۔ میٛانہِ انداز۔ بیٚیہِ ہوٚتمُت ژوٗنٛٹھ۔ نا لَگیو۔ السلام علیکم۔ وعلیکم السلام۔ اے، کیٛاہ سا عبدالسلام؟ اے، کیٛاہ سا وارٕ چھُو وٲلۍ با؟ ژٕ توٚرُکھ نٮ۪بر، ژٕ آکھ اورٕ رۄیی بدلٲوِتھ، ژےٚ چھِتھ اَتھٕ پنٛجہِ وَتھٕ پنٛجہِ لٲگمٕتۍ، ہاں؟ گۄڈٕ ژھٕن سٲرسٕے بلاے، یہِ وَن بہٕ چھُسا آز باپٲرۍ باسان کِنہٕ نو، ژٕ آز چھُکھ باسان باپٲرۍ۔ بس۔ یوٗت چھے ریٹ آمٕژ، ہے۔ ریٹ آے تیٖژ۔ ریٹ چھے آمٕژ۔ ییٖژ آسٮ۪تھ نہٕ ژےٚ تہِ وٕچھمٕژ۔ وۄنۍ ییٚلہِ ریٹ گٔے میٛانہِ پیٹہِ، بہٕ صحیح خۄش گوس۔ نو، آسہِ نہٕ۔ بہٕ صحیح خۄش گوس۔ پیٹٮ۪س 3000 ٲسۍ مےٚ، نو مانا ہوا چھُس ییٚتہِ۔ نو، ییٚتہِ چھُکھ ژٕے، ییٚتہِ چھُکھ ژٕے لگیا۔ 3000 پیٹہِ ییٚلہِ مےٚ تِمو دِژ تورٕ لاڈ دٲرِتھ برونٛٹھ کُن واپس۔ ہتاو ژٕ ما تہٕ بوز تہٕ نو مےٚ ترٛیٚیہِ دۄہہِ آو ہوش چٲنہِ دٔرۍ۔ نو، چھُ میون قسم چھُے۔ چینلِنگ کٔرہم مُفتٕے پتہٕ۔ یو، کوتاہ لگ بگ کٔہۍ؟ ساسہِ ہیوٚر ہیوٚر چھُ مےٚ تہِ بوٗزمُت نو پتہٕ۔ ساسہِ ژَٹ کَتھٕے، اَتھ ژَٹ سٲری صِفر۔ ییٖتیٛاہ صِفر تِم ژَٹ سٲری۔ سٲری ہے ژٔٹِم۔ رۄپیہِ گٔے پیٖٹۍ۔ کیٛاہ ژوٗنٛٹھۍ پیٖٹۍ؟ اَوا۔ اَدٕ کیٛاہ چھُکھ ترٛٹھ ژھٕنان؟ ییٚتہِ کُنہِ لٮ۪کہٕ آسہٕ، تَتہِ کَرِ مےٚ کٲشِر پٲٹھۍ، مگر کانٛہہ ناو کانٛہہ۔ مےٚ حظ سوٗزی پَتہٕ خانٛدارنہِ رۄپیَس 3000، پَتہٕ توٚر بہٕ واپَس۔ یا پونٛسہٕ تہِ ٲسی نہٕ تورٕ واپَس دِتھ، کَتھ تھاوٕ سا؟ وَس لَگے وارٕ وارٕ بۄن، ہا؟ وَس لَگے وَس۔ وَن۔ نہ، أسۍ کیٛاہ کَرو تیٚلہِ یِمَن؟ یہِ ترٛاوُن ژٕ، یہِ چھِ رٮ۪کھ خراب۔ اچھا، وۄنۍ ژھٕن سٲرسٕے بَلاے۔ نہ، مگر ژٕ وَن مےٚ، ژٕ کَتہِ یور؟ رۄپیَس 2200 دارِ ہٮ۪کھ نا؟ مےٚ دیُتُے بَچو وۄنۍ یِہُس۔ دِمَے 2200، دِمَے ژےٚ بہٕ۔ کر دِمَے؟ مےٚ کھیٚیا ژےٚ پٔتِمَن کھیٚیہِ مےٚ۔ اورٕ کھوٚت واریاہ سُہ تہِ۔ مےٚ چھُنہٕ تَران فِکری، آز وُچھ مےٚ صُبحٲے کٔمِس تام مَنحوٗسَس بُتھ۔ دۄہَس درٛاس نہ بہٕ۔ کٕہٕنۍ سَمکھیو نہٕ، بَس یُسُے سَمکھیو، السلام علیکم، تِم پونٛسہٕ۔ السلام علیکم، تِم پونٛسہٕ۔ ٹوٹھا مے آلو کوٚرُے کملٕے، مے تھوٚد۔ نو لگیا، یُتھ شُر اگر، کیٛاہ چھِ أمِس وَنان، ٹاٹا بِرلاہَس آسہِ نا گَرِ، تَتہِ روزِ تٔمِس لاسٹَس ٹاٹا چپنی ہوت۔ ییٚمۍ سُنٛد بُتھ وٕچھ وٕچھی، ییٚمۍ سُنٛد بُتھ وٕچھ وٕچھی ووتُس نا بہٕ مکان پٮ۪ٹھ ہۄتھ پارِ پٮ۪ٹھ۔ رَٹ ٹوٹھ لگیو وۄنۍ دِ۔ نیرے، رۄپیَس 2200 گٔیی ژےٚ۔ لگیو چاہے۔ پَکناوُن یِہوٚے بَس۔ تھاو نٲلۍ۔ یَتھ کیٛاہ کَرٕ؟ تھاو ژٕ نٲلۍ۔ نہ تھٲو۔ بیٚکھ لا قرضاو کھۄتہٕ واریاہ، بہٕ ژھٕنَتھ ژوٗنٛٹھۍ کُلِس اَیَزان، دَپَکھ مولٕے موٗد۔ اَدٕ زہر باد نو، ژٕ کیٛاہ بیکل کیٛاہ چھُکھ وَنان؟ کیٛاہ حظ؟ ژٕ چھُکھ وَنان یہِ بیکل گٔے، یہِ ژٕ کٔرٕن باورٕ گٔے۔ یوٗت قرضہٕ نا وَسہِ نکھٕ۔ وَسہِ کیٛازِ نہٕ؟ ہاں؟ بہٕ ہاو کٕنٕنۍ کِڈنی۔ اَسہِ حظ چھُ سٹیٹ بدلاوُن۔ سٹیٹ ناو، اَسہِ حظ پیٚیہِ کنٹری، اَسہِ حظ پیٚیہِ کنٹری، نَتہٕ ما پیٚیہِ اَسہِ یہِ ورلڈ بتراوُن۔ کِڈنی نا دِمَے کٕننہٕ۔ پَنٕنۍ نا، بہٕ حظ چھُس چاینیٖز کَتھ کَران۔ اَسہِ پیٚیہِ مارسَس پٮ۪ٹھ گژھُن بَسنہِ۔ ژٕ گژھ بَناے یِمٕے۔ بہٕ دِمہٕ بیٚیہِ ؤریہِ مارسَس پٮ۪ٹھ ژوٗنٛٹھۍ کُل، یہِ تھٲوۍ زِ میٛٲنۍ کَتھ یاد۔ لگہِ ہا وۄنۍ دِ ژٕ وَل، ییٚلہِ ژےٚ کٔشیٖرِ ہِنٛدۍ یَلہٕ ترٛاونے نا، 1 فُٹ دی نے ہیوٚر کھسنہٕ۔ تیٚلہِ ؤنۍ زِ کَتھا، گۄڈٕ مۄکلاو بہٕ۔ مےٚ چھُ یہِ ہن تہِ پَے، اگر بہٕ آسمانَس تہِ کھسہٕ، کٔشیٖرِ ہُنٛد دی تَتہِ تہِ تھَپھ نہ تِم رۄپیَس 2200۔ برٛا، یِم پیٹہِ نہِ تٔمِس واپس، دٔپۍزٮ۪س سانٮ۪ن ژوٗنٛٹھٮ۪ن چھِنہٕ پیٹٮ۪ن سۭتۍ کانٛہہ واٹھٕے۔ الرجی۔ یِم چھِنہٕ ماننٕے پیٹٮ۪ن منٛز بِہُن تہٕ أسۍ کَرو کٲم، أسۍ وۄتھو، أسۍ نیرو، ژٕ بَر یِم ٹھیلَن تہٕ ٹوٗکرٮ۪ن، أسۍ یِمو کۄلگوم۔ تیٚلہِ چھُ مےٚ آلریڈی تھٲمٕتۍ بٔرِتھ۔ آ، یِم لَگَے پیٹہِ اَنٛدَس، وَلہٕ بہٕ چھُس تٔتتھٕے۔ نو گوٚبریو، اگر أسۍ کانٛہہ وٕچھِ کۄلگوم آے أسۍ پَجَن منٛز ژوٗنٛٹھۍ ہٮ۪تھ، مگر اَکھ کَتھ وَنہٕ، سزا ژےٚ چھُ باسان بہٕ چھُس مُسافِر۔ مےٚ باسان۔ مےٚ اوس بہتر تہِ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، حٲج صٲب، چھِ حظ یَژھان؟ آ، شُکُر، شُکُر۔ وٕچھ حظ، دِ حظ نظر۔ چھِ۔ یہِ کیٛاہ ٹھیلَن منٛز کیٛاہ؟ اول نمبر، یِم چھِ ژوٗنٛٹھی۔ یِم کیٛاہ ٹھیلَن منٛز؟ پیٹٮ۪ن منٛز کیٛازِ نہٕ؟ یہِ گوٚو دوٚیِم نمبر، اول نمبر تہٕ دوٚیِم نمبر۔ وٲلۍ پیٹہِ کَتھ لَگہِ نِیو تُہۍ؟ چلو، اَسہِ تہِ کَتھ لَگہِ؟ چھِنا؟ ریٹھا؟ آو یا کیٛاہ اَتھِ؟ اَوا۔ تُل لَگَس، یِہوٚے چھُے۔ یہِ کَر بدتمیٖزی۔ یہِ چھُ اَپارِ۔ یہِ حظ چھُ یہِ ہاوان کیٛاہ گٔے ریٹ۔ اچھا۔ توٚر یو فِکرِ ریٹ؟ چۄک رٔٹۍ زِ اَپارِ چۄک۔ ہے، رٔکھ سا، أمِس نہ سا توٚر فِکری وۄنۍ کیٛاہ کوٚت۔ آو سمجھ۔ کیٛاہ آو؟ یہِ کوتاہ گوٚو؟ یہِ کوتاہ گوٚو؟ یِم گٔے 33 رۄپیہِ۔ کیٛاہ؟ 33 رۄپیہِ گٔے پیٖٹۍ۔ ہاں؟ 33۔ نہ حظ، کیٛاہ چھِ اَتھ وَنان؟ نہ حظ، اَتھ لوٚگ نا خرچہٕ۔ نہ وۄنۍ سُہ ما چھِ اَسہِ کٲم؟ پَتہٕ چھَنا یِژھٕے ریٹ۔ توتہِ کٔرِو 35۔ گژھ بِہارٮ۪ن کَنہٕ سَر۔ وۄنۍ دِمَکھ بہٕ تہِ۔ تَتھ منٛز حظ چھُکھ ژٕ تہِ یِوان۔ بہٕ نا۔ أسۍ ہَتھ نہ۔ نہ حظ، أسۍ کیٛاہ ترٛٹھ ژھٕنوا پنٛنِس گَرَس؟ چھُے گاٹہٕ، یہِ چھُ آسان ژوٗنٛٹھۍ باغہٕ وٲلِس گاٹہٕ۔ ژٕ زینہِ ہَس پنٛنہِ رۄپیہِ 10 کُنہِ تہِ طریٖقہٕ لگیا۔ مےٚ آسہِ أکِس أکِس ژوٗنٛٹھِس لوٚگمُت 60 60 رۄپیَن دَوا۔ ییٚلہِ نہٕ مےٚ سۭتۍ چھے برابردی، نِتَکھ گَرٕ۔ نہ حظ، بہٕ سِرینجو سۭتۍ واپس کَڑَکھ سُہ دَوا، تٔمِس دُکاندارَس نِم واپس، مےٚ زانن نہٕ کینٛہہ۔ مےٚ دوٚپ توتہِ دِمَے تَمٲکِس خٲطرٕ پونٛسہٕ۔ نیر ژھٕن بَلاے دِس 40 رۄپیہِ پیٹہِ۔ نہ تیوٗت نَے گژھی، بہٕ نَے دِمَے پانَس نۄقصان۔ مےٚ وَنیٛاس 35۔ مےٚ وَنیٛاس 35۔ اَمہِ ہیوٚر گژھٮ۪س نہ کِہیٖنۍ۔ نہ، نہ۔ گژھ ژےٚ نار یِمَن ژوٗنٛٹھٮ۪ن۔ سٲنِس کٔشیٖرِ ہٕنٛدٮ۪ن چھُ یِہوٚے سختی۔ گوٚو پاور تہٕ پَتَے، گٔے ریٹ کَم تہٕ پَتَے۔ نہ حظ، کیلہٕ کیٛازِ چھُو کٕنان ہَتہِ؟ تہٕ بہٕ کیٛاہ گَرِ چھُس اَنان، یِم چھِ نٮ۪برٕ۔ سانٮ۪ن کھوٚت نہ زانٛہہ، نار لٔگۍ مےٚ کَران یِہِنٛدٮ۪ن۔ کَران۔ یِمَن مسلہٕ۔ ٹوٹھا۔ مےٚ کٕنۍ نہ ژوٗنٛٹھۍ 33 رۄپیہِ۔ ٹوٹھا، گاٹہٕ گوٚو تہٕ گوٚو، نار لَگُن گاٹَس۔ ژٕ کیٛاہ چھُکھ کران؟ ہتا بہٕ ہا دِمہٕ یِمن نار، بہٕ ہا ژَٹَکھ یِم گۄڈٕ تَلے یِم ژوٗنٛٹھۍ کُلۍ۔ ہتو، یہِ وٕچھ گۄڈٕ وارٕ، یہِ چھُ ڈَکھ، ژوٗنٛٹھۍ کُل چھُ ہُمین۔ اَسہِ ژوٗنٛٹھۍ کُلۍ چھِ اَتہِ۔ نار دِمَس نار۔ بھائی، نار دِم باقیَس باغَس منٛز، ہاے چرس روس۔ ہاے پریشر گژھِ یہِ کر مو کھار پانس شرارت، ژےٚ وَنے بہٕ کَتھ اَکھ۔ کٲشِر نِش یہِ ظُلُم چھُنا، أسۍ چھِ کران یہِ پٲنۍ پانے پانس۔ نو، اَسہِ کُس ظُلُم کوٚر؟ أسۍ چھِ ٹیکس تہِ بَران۔ ژےٚ چھےٚ بوٗزمُت سۄ پرٛٲنۍ کہاوت، پننٮ۪ن چھُنہٕ پیغمبر مٲنمٕتی۔ اہن، سیوٚدُے۔ أسۍ ما چھِ ماننٕے؟ أسۍ چھِنہٕ ماننٕے، أسۍ چھِ نیٚبرِمٮ۪ن ہُنٛد گرٕ کھالان۔ کیلہٕ کھٮ۪مو أسۍ 10ن ہٕنٛز، مگر پنٕنۍ ژوٗنٛٹھۍ نہٕ۔ اہن، سُہ چھُ پوٚزُے کَتھ۔ مےٚ چھِ کھسان گرٛٮ۪کھ۔ أمِس چھِ گژھان گرمی اَکہِ ژوٗنٛٹھۍ سۭتۍ۔ ہتو راتھ تھوٚو قلندرن نٔے کٔرمٕژ کٲم، تٔمۍ بٲگرٲمٕژ خانٛدرٕ منٛز جوٗسہٕ بدلہٕ ژوٗنٛٹھۍ۔ گٔے کٲم۔ کٲم گٔے کٲم، آ، تٔمِس تُلنی رٮ۪س کٔشیٖرِ ہِنٛدۍ۔ تٔمِس کیٛازِ تُلہِ؟ تٔمِس تُلن رٮ۪س۔ بس، یہِ گوٚو نہٕ ژےٚ مےٚ لُکھ چھِ کران خٔزٕر خانٛدر، بہٕ کرٕ ژوٗنٛٹھۍ خانٛدر۔ نوٚو کینٛہہ ژےٚ حظ چھُے کٔرِتھ۔ ژےٚ آو؟ بیٚیہِ چھُ پننِس چیٖزس آسان پانے عزت تھاوُن۔ ژےٚ وَنے بہٕ کَتھ اَکھ، اگر نیٚبرِم ٹُچہِ آرٹِسٹ تَرِ نہٕ یور، ٹُچہِ ہاو ییٚمِس تَتہِ۔ اَہَن۔ تٔمِس چھِ آسان تیٖژاہ سِکیورٹی ییٚتہِ۔ اَہَن، سیوٚدُے کَتھا، دُنیاہَس سیوٚدُے منٛز کَتھا۔ رٲچھ۔ بہٕ وَنے، مےٚ حظ چھُ مٔنٛزۍ رَٹان کُس۔ یُس یہِ چھُ کیٛاہ سڑکہٕ کُلۍ ییٚتہِ۔ پَرُس ووٚن مےٚ، مےٚ دوٚپ، بہٕ چھَکراو خانٛدرَس منٛز ڈوٗنۍ، کٔشیٖرِ ہُنٛد کَلچَر گژھِ برٛونٛٹھ۔ اَتھ منٛز بوز تہٕ اَکھ ڈوٗنۍ سیوٚدُے کُنٛوارَس لالَس لال درٛاو۔ اَہَن، مےٚ پَتہ تِمَن ہے کھُلا گوٚو تٔتھۍ پٮ۪ٹھ۔ گوٚو نہ، مےٚ پَتہ۔ تَنہٕ پٮ۪ٹھ ییٚلہِ تہِ مےٚ وٕچھن، لیٚکھٕ ژور چھِ مےٚ پٮ۪ٹھ۔ مَکہٕ دَبو دِتُتھ دٲرِتھ کھۄرَس۔ تہٕ کیٛاہ چھِ اَتھ وَنان؟ چلو، بہٕ چھُس دَپان، یِم ژَٹہٕ بہٕ۔ یَتھ ترٛوو بہٕ وۄنۍ یِرِ، پَتہٕ کٕنہٕ مِسواک۔ ژَٹٕنۍ ناو چھِنہٕ۔ تیٚلہِ؟ اَسہِ چھِنہٕ کٕننی۔ ییٚلہِ نٮ۪برٕ گژھن نا یِمَن شاٹے، یِم دَپن نا ژوٗنٛٹھۍ کوٚت گٔے؟ بیٚیہِ ؤری دِمہوکھ پَتہٕ 3000۔ چھُنہ یَپٲرۍ ژَٹو لَنٛجہِ زٕ چیٖن تارو۔ تَتہِ چھِ ژَٹُن ہُتہِ تار۔ مو ووٚن ژےٚ ہی فٲطر چھِنہ ییٚتہِ بٕتھِ اَسہِ بِہِتھ ہو۔ تہٕ کیٛاہ اوس یہِ بہٕ وَنان پَکھ نیرو۔ اَدٕ حظ نیر۔ نیر، نیر لَگے۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ یَتھ ویٖڈیوَس منٛز ووٚن اَسہِ مسٹیگَس مُتعلِق، لِنک چھِ ڈِسکرِپشنَس منٛز، گٔژھِو کٔرِو یِم پرٛوڈَکٹ آرڈر۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔